تُہۍ پٔرۍزیو، اپارِ کنۍ چھِ أسۍ اہل الحدیث برادری۔ مےٚ کوٚر زورٕ اَمے تفسیٖرُک منتخب، تاکہِ تۄہہِ جوانن یی سمجھ، یِمن تہٕ اَسہِ درمیان ییٖتۍ تہِ اختلافات چھِ، اختلافات آسنہٕ باوجود وہ ہمارے بھائی ہیں، ہم ان کے بھائی ہیں، وہ مسلمان ہیں، ہم بھی مسلمان ہیں۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ییٚتہِ چھُ درٛیگامُک کیٛاہ وَنہِ کانٛہہ بٔنیٖر، بہٕ نیرٕ درٛیگام منٛز، پَتہٕ کَرِ شامَس مسجد منٛز فتنہٕ کھڑا۔ دَپہِ ہے، أمۍ کیٛاہ ووٚن یہِ؟ ییٚتہِ کَس چھُنہٕ کٔشیٖرِ منٛز رِشتہٕ پانہٕ ؤنۍ؟ بستی منٛز گوٚو رِشتہٕ، پانہٕ ؤنۍ گوٚو ہمسایہِ گرُک، پِترات، خانٛدر، فنکشنز، فتنہٕ گوٚو ممبرس پٮ۪ٹھ۔ جوانو، کتھ سٔنِو، کتھِ سٔنِو، دٮ۪ماغس یِیِو کٲم۔ تٔمِس مولویس مہٕ دِیِو ممبرس پٮ۪ٹھ جاے، یُس مسجد بنایہِ زٕ مسجد، گرس بنایہِ زٕ گرٕ، اور کھسہِ تہٕ بس فتنہٕ، اور آو تہٕ بس فتنہٕ، بس مخالفت۔ مولوین تہِ چھُس بہٕ گُزٲرِش کران، جوانس ؤنِو تی، یہِ أمِس زندگی منٛز بکار لگہِ۔ سانٮ۪ن مسجدن منٛز چھِ اہل حدیث آسان، بہٕ چھُس شانِ اللہ پران۔ تِم چھِنہٕ پران ماروکھا، بہٕ چھُس پران، مےٚ چھِنہٕ تِم اعتراض کران کینٛہہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ اس لیے، ہاں، اختلافات چھِ، تِم چھِ علمی۔ کیٛاہ چھِ؟ سۄ چھَنہٕ لیٚکھ لیٚکھ چھَنہٕ تَتھ منٛز، تَتھ منٛز چھُنہٕ نالَس تھپھ کِہیٖنۍ تہِ۔ بیٛاکھ دِیِو۔ جوانو، تُہۍ نِیِو کمانڈ، کمانڈ نِیِو تُہۍ۔ ڈسٹرکٹ بڈگومٕے یوت روٗد وۄنۍ کُنہِ کُنہِ جایہِ سُہ، ییٚتہِ نہٕ جوان کمانڈ چھِ نِوان۔ تۄہہِ چھُو کھڑا گژھُن، پردٕ چھُ تھوٚد تُلُن۔ یُس مسجد ہٕنٛدِس امنس خراب کرِ، اس کو پٹک کے باہر کرنا ہے۔ تفسیر چھُ قاضی شوکانی صٲب، ناو چھُس فتح القدیر۔ تِم چھِ لیکھان اتھ منٛز، فرماوان، انما گوٚو حصر۔ وٕچھِو کیٛاہ لیکھان، دپان، یعنی متقی سٕنٛزٕے یٲژ نیکی چھُ قبوٗل گژھان، بیٚیہِ چھَنہٕ کٲنٛسے نیکی قبوٗل گژھان۔ یہِ گوٚو تقویٰ۔ پٔکِو بوٗزِو بیٛاکھ۔ تَمے چھُ أتھۍ آیتس تحت حافظ ابن کثیر لیکھان تفسیر ابن کثیرس منٛز۔ فرماوان حضرت ابو درداء رضی اللہ تعالیٰ عنہ، فرماوان، اگر مےٚ پتہ لگہِ میٲنۍ اکھ نماز گٔے قبوٗل، یہِ کینٛژھا دُنیاہس منٛز، اگر تہِ سورُے آسہِ مےٚ نِش، تَمہِ کھۄتہٕ زیادٕ چھُم پسنٛد اگر مےٚ پتہ لگہِ اکھ نماز گٔے قبوٗل۔ کیٛازِ حض چھُ یہِ پسنٛد؟ دپان کیٛازِ؟ پتہٕ پٔرٕن یِہوٚے آیت۔ دوٚپُن، "انما یتقبل اللہ من المتقین۔" دوٚپُن، خداے دپان، بہٕ چھُس قبوٗل کران متقیس۔ تمیُک مطلب گوٚو، ییٚلہِ مےٚ اکھ نماز قبوٗل گٔے، بہٕ تہِ چھُس متقی۔ بہٕ تہِ چھُس متقی۔ تۄہہِ کھٔژوٕ نِندٕر؟ اللہ اکبر۔